قدم ژٕ ترٛاوتَے ٲستَے، غنی نہِ ہیٚرِ ژٕے کھستَے۔ نَے غنی از کاشم نہ مستَے، شیٖشہٕ ہیٚرِ وٲرِو کھستَے۔ نہ غنیو از والَے بستَے، شیٖشہٕ ہیٚرِ وٲرِو کھستَے۔ سجی سرخ جوڑے میں چاند سی دلہن، زمین پہ۔ کیٛاہ دلہن؟ ہتا کیٛاہ گوٚو یَتھ؟ کیٛاہ مال، کیٛاہ مال چھو بھائی، کیٛاہ مال؟ ہتا کیٛاہ حظ یہِ؟ ہتا عبدالغنی گوٚوُے کیٛاہ؟ نو ننٛگہٕ ناچ گوٚو پوٚزُے، یہِ گٔیا، یہِ گٔے ترٛٹھ، یہِ گٔے۔ نو ژےٚ کٔرٕتھ زنان غٲب، بیٚیہِ چھُکھ ژٕ پکان اورٕ أمِس سۭتۍ۔ دٔہِتھ نہِ مالہٕ۔ ہتا کوٚر مےٚ کانٛہہ باورٕ عبدالغنی نو گردنٕے۔ ہتا تھوٚد وۄتھ۔ ہتا کیٛاہ حظ یہِ؟ ہتا ژےٚ زنان یہِ چھِ۔ ہتا کوٗتاہ باورٕ گوٚکھ ہتا عبدالغنی، ژٕ حظ چھُے غلط أنٛدٕرۍ کِنۍ۔ ژےٚ حظ چھُے دٮ۪ماغٕے غلط۔ ہتا یہِ ہاو، مےٚ ہا کوٚر گُلَس سۭتۍ خانٛدر، أمِس گُلشَنَس سۭتۍ۔ ہتا یہِ ہا ٲسٕم تَتہِ گواہ، گواہ ٲسٕم تَتہِ۔ ژےٚ ؤژھ یہِ ترٛٹھ۔ بہٕ ٲسٕس گواہ، نہ، مےٚ کیٛاہ کوٚرُے؟ بہٕ چھَس أمِس گواہ۔ اَسہِ نَے پنٛنٮ۪ن نِکاحَن کانٛہہ گواہ، اَتہِ اَندَر گواہ چھِکھ روزان۔ ہتا یہِ ہا اوس مےٚ گواہ، ہتا۔ ژےٚ چھُے زیادَے، ژےٚ چھُے کٲم ضروٗرت۔ غنی، تو نے آج شیر کو للکارا ہے۔ ہتو۔ آج۔ یپٲرۍ بوز، یپٲرۍ بوز، یپٲرۍ بوز، وۄنۍ کوٚرُے نہٕ مےٚ کِہیٖنۍ، کیٛاہ ہو شیر؟ ہتو عبدالغنی، بہٕ چھُس دَپان، او، نہ روزٮ۪کھ پَتہٕ، نہ روزِ نہٕ آسمانَس کُن کھور، نہ لَگہِ نہٕ زٔمیٖنَس کُن اَتھٕ۔ مےٚ تہِ نہ حظ۔ نہ لَگہِ نہٕ آسمانَس کُن اَتھٕ، نہ لَگہِ نہٕ زٔمیٖنَس کُن کھور۔ مےٚ زانٮ۪کھ نہٕ۔ نیر حظ سیوٚد۔ عدلے کا بدلا تو لے گا ٹھاکر۔ ہتے ژٕ ہاے، ژٕ ہتے، ژٕ وَن مےٚ، اَسہِ ہے پانہٕ ژوٗرٕ نِکاح، ژےٚ کَتھٕے اوسُے أمِس گژھُن روزنہِ رٲچھ ہاے؟ تہٕ وۄنۍ کیٛاہ گٔیو، ییٚلہِ مےٚ بوے چھُ۔ ہتے مۄہنِیَن ٲس نا یہِ کٲم، بہٕ ہٮ۪کہٕ ہا نا گواہ روٗزِتھ، ژٕ کوٚت گٔیے؟ ژٕ چھُکھ پَتہٕ بیٚیِس کران فون، یہِ زنٛگہٕ تہِ زَنان، زنٛگہٕ زٕ چھِ، زنٛگہٕ زٕ چھِ نیران چھَکھ صُبحٲے واو کرنہِ، یوٚت بَنایہِ چاے۔ اے، یہِ چھُ مےٚ بوے۔ بوے چھُے۔ ژےٚ چھے أمِس سۭتۍ شرارت، اَدٕ مےٚ سۭتۍ کیٛاہ چھُے؟ وۄتھ تھوٚد، وۄتھ تھوٚد، مہ کر زیادٕ قٲقِل، بہٕ ہاے لگاوے وۄنۍ بمفرس لتھ، بہٕ ہاے تارٕ ژٕ چھُکھ روٚمُت شراب چٮ۪تھ۔ تہٕ بیٚیِس سٕنٛز گژھِ نا مجبوٗری سمجھٕنۍ۔ کیٛاہ مجبوٗری؟ ژےٚ کۄس مجبوٗری ٲسٕے یہِ؟ ہتا، ژٕ چھُکھ بوٚڑ مۄہنیوٗ پننہِ جایہِ چھُکھ۔ ژٕ چھُکھ لۄکُٹ، بہٕ چھُس لۄکُٹ پننہِ جایہِ چھُس۔ ٹھیٖک۔ بہٕ کیٛازِ چھُس نہٕ ژوٗرٕ کران؟ بہٕ کیٛازِ چھُس نہٕ رۄپیہِ دَہ انان بیٚچھِتھ؟ مگر پنُن عیال چھُسن پالان۔ نہ، ژےٚ کُس عیال چھُے؟ ہتو، نہ، ژےٚ کُس عیال چھُے؟ نہ، ژےٚ نَے وٕنہِ نہ پتہٕ کانٛہہ، نہ برونٛٹھ کانٛہہ۔ پلیٹس نہٕ ٹاس کینٛہہ، پلیٹ، بہٕ پھاٹناوے پلیٹ سۭتی وٕنۍ بُم، بوٗزتھا؟ کتہِ لُکن مہرازٕکۍ دۄہ آسان سال، مِٹھاے، ژےٚ پیٚیی سالٕکۍ دۄہ تہِ چوب۔ تہٕ یہِ چھُ مےٚ مٮ۪نٛگن وۄنۍ نوٚژَن زہر، زہر ژیلیو مےٚ مٮ۪نٛگن۔ کتہِ چھے مٮ۪نٛگن؟ پھاٹناو کلہٕ۔ پھاٹناو۔ ہا، نہ، عبدالغنی، ژےٚ کیٛاہ وُچھُتھ؟ ژےٚ کیٛاہ؟ دھن، دولت تہٕ دبراے۔ دھن، دولت تہٕ زنان۔ یِم ترٛےٚ چیٖز چھِنہ اِنسانس پنٕنۍ آسان۔ دھن نِش تہِ کوٚڑ مےٚ، دولت نِش تہِ کوٚڑ مےٚ، زنانہِ نِش تہِ کوٚڑ۔ پھُرے تھے، پھُرے تھے مۄکلہِ۔ ہمیں تو اپنوں نے لوٹا، غیروں میں کہاں دم تھا، میری پانی وہاں ڈوبی جہاں کشتی کم تھا۔ عبدالغنی، ژٕ ترٛاوَتھ نہٕ بہٕ۔ ژےٚ کوٚرُتھ آز مےٚ سۭتۍ غدر۔ وٕچھ، یوٗت بہٕ تۄہہِ سۭتۍ ماے محبت، تۄہہِ چھُوٕے نہٕ مایہِ ہِنٛدۍ، تۄہہِ چھُوٕے نہٕ مایہِ ہِنٛدۍ۔ تۄہہِ چھُو تِم چھِ، تۄہہِ چھِو تِم کیٚمۍ، کیٚمۍ۔ تۄہہِ برٛٮ۪کہو بہٕ وۄنۍ، تھاو ژٕ نظر، یُس مےٚ وۄنۍ نَتہٕ حلبہٕ چھُ، سُہ چھُ مےٚ یَتھ پھیٚکِس پٮ۪ٹھ۔ وٕچھ۔ ہتو خۄدایا، ہتو مٲرِس، ہتو بچ، ہتو یَلہٕ ترٛاو، تو کۄسا بلاے چھَکھ، تو یَلہٕ ترٛاو، تو یَلہٕ ترٛاو۔ آ، جان بنے گا ڈان۔ آ، اے، باتیں کم، بکواس زیادہ۔ اے، بکواس کم، باتیں زیادہ۔ مختار، ژےٚ روٗدی نہٕ یاد کِہیٖنۍ۔ ہتا کیٛاہ روزٮ۪م یاد؟ مےٚ روٗد یاد گٔنِنۍ پٲزار، مےٚ روٗد یاد یُس تۄہہِ مےٚ ظُلُم کوٚروٕ، ییٖتِس کالس جبر کوٚروٕ مےٚ پٮ۪ٹھ۔ تۄہہِ آوٕ نہٕ کُنی ساتہٕ بوزنہٕ۔ تو مختارا، کَٹھ تہٕ کۄکَر کھیٛاونوکھ ژٕ مےٚ گرِ۔ ہتا کٕمَے کَٹھ؟ روٗدی نہٕ یاد۔ آز چلہِ نہٕ ییٚتہِ کِہیٖنۍ۔ بہٕ چھُس دَپان، یوٗت تۄہہِ مےٚ ظُلُم کوٚر، صُبحن کوٚر مےٚ خانٛدر راتھ۔ پتہٕ تھٲونَتھ بہٕ چوب دِتِن، ہتا مےٚ کیٛاہ غلط گٔے، مےٚ کیٛاہ ژٕ نیرکھا، مےٚ کَریوا ژےٚ سۭتۍ؟ دَپان تَمہِ سۭتۍ کیٛاہ گوٚو، بوے چھُے۔ اے، چُپ کرو، چُپ، بہٕ کرٕ تٔمِس فون۔ ہے، ژےٚ مےٚ دردِلہٕ بوے اوسُتھ۔ تٔمِس، اے، بھائی مت بولو، بھائی مت بولو، تٔمِس لگاو بہٕ دھمکی، ژھۄپہٕ کٔرۍ زِ۔ ہیلو، غنی۔ وَن سا، وَن سا۔ اے، غنی، چٲنۍ زنان چھِ وٕنکٮ۪ن میٲنِس قابوٗوَس منٛز۔ ہتو، ژٕ کُس ہیوٗ چھُکھ؟ ژےٚ پیٚیہِ یو ترٛٹھ۔ بہٕ سوزَے ژےٚ مثال کِس طورس پٮ۪ٹھ، یُتھ ژےٚ فِکرِ تاری، بہٕ سوزَے أمۍ سُنٛد أنٛگجہِ ٹیوٚنٛڈ ژٔٹِتھ۔ نہ، کلہٕ سوز کلہٕ۔ ہاں؟ مےٚ کتہِ ترِ أنٛگجہِ ٹیٚنٛڈ تل فِکرِ؟ اے، اَمہِ سۭتۍ مَرِ، اَمہِ سۭتۍ مَرِ۔ تیٚلہِ کیٛاہ؟ کلہٕ ورٲے وَن بیٚیہِ کیٛاہ؟ کرناو تیٚلہِ کتھٕے، کرناو تیٚلہِ کر کتھٕے، کر کتھٕے، رَٹ کر خانٛدار۔ ہیلو، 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 غنیا، تو مےٚ ترٛاوناو تُہۍ یَلہٕ، بہٕ ہا مۄیَس۔ ہتے، ژٕ کتہِ چھَکھ؟ کر سِم ختم، مےٚ چھا پَے یہِ کُس چھُ؟ نَے، کُس چھُ؟ 10 کھوکھا، 10 کھوکھا مانگتا ہے، 10 کھوکھا لے آ، جلدی۔ آوُس، آوُس۔ جلدی۔ آوُس ہسا۔ رٔنۍ پٲٹھۍ ڈلس منٛز جلدی۔ آوُس۔ مختارن مےٚ ترٛٲو یَلہٕ۔ اے، چُپ۔ مختار نہیں ہے نام میرا۔ اوترٕ رٔچھاس بہٕ أمۍ، تَمہِ دۄہ اوس مےٚ روے بدل، آز وٕچھ ژٕ تھاو نظر، ژٕ بیٚہہ ژٕ ییٚتھی۔ تو مختارا گژھکھ تہٕ مےٚ تھاو ییٚتٮ۪ن کُنی مختارا۔ پانا، یُس یہِ عبدالغنی چھُ، أمِس چھُ دٮ۪ماغ زبردست تیز۔ آز چھُ مےٚ تیُتھ وٲرۍداتھا کَرُن، پٔتمہِ لَٹہِ پھسیوس بہٕ ییٚمہِ کَلہٕ سۭتۍ، ییٚمہِ کَلہٕ سۭتۍ۔ یہِ کَلہٕ چھُ مےٚ آز تھاوُن کھٔٹِتھ۔ آز لگاو بہٕ تیُتھ روے عبدالغنی کہِ عبدالغنیُن بٕڈبب پرٛزناوِ نہٕ مےٚ۔ چنگم کے چنگل سے بچنا یمپاسِبل، بولے تو یمپاسِبل۔ مختارا، نہ مختارا۔ اے، چُپ۔ چُپ۔ اے، مختارا، مےٚ کٔمۍ تۄہہِ بلاے رٔٹِتھ، اے، مختارا۔ بکواس مت کرو۔ چپ، چپ۔ آپ کا پتی جب تک نہیں آئے گا، تب تک یہاں پہ کوئی سرازیری نہیں چلے گی۔ تۄہہِ کٕم حظ چھِو؟ میں ختم کر دوں گا۔ ڈاکو لولا پتھری۔ او مختارا، دم گٔے۔ اے۔ ہتاے بھاے آس، بھاے آس۔ اے، چپ، چپ۔ ہاتھ آگے، سر پیچھے۔ سر نہیں ہوگا۔ آگے، آگے۔ چلو ادھر، چلو ادھر۔ پیسہ لاؤ۔ سر، پیسہ ہے۔ پیٹی کھولو، پیٹی کھولو۔ کھولو۔ مگر یہِ حظ چھُ۔ پھیرن اوپر، یزار نیچے۔ پھیرن اوپر۔ رہنے دو، رہنے دو۔ پیسہ نکال۔ پیسہ یہ ہے۔ ایک کھوکھا برابر ہے؟ ایک کھوکھا برابر ہے۔ تم گٔے مےٚ ترٛاوناو بہٕ یَلہٕ۔ نہ، یہِ کیٛاہ أنِم وۄنۍ پونٛسہٕ، ژےٚ ؤژھٕے ترٛٹھ۔ بلا، بلا بیبی کو۔ بلا۔ یہِ نَے لَیہِ ہی یوٗت، اگر تھایے یَتھ ژےٚ۔ اے، چلو بکواس بند۔ اگر مانہِ ہتھ میون۔ او، أمِس چھُ یِہوٚے نار ژوٚر ہیوٗ مَس چھُکھ نہ اے، بکواس بند کر۔ شکر کر کہ تو مہمان ہے، اس لیے بچ گیا، ورنہ لات گھوسوں کی مشین میں ڈال کر تیرا قیمہ قیمہ بنا۔ اے، ان ہاتھوں نے ابھی بھولے ہیں، چلانے کے بھولے نہیں ہیں۔ ختم۔ ختم۔ سستہٕ ڈاکوٗ چھُ مگر۔ مختارا، یہِ حظ چلایہِ وٕنہِ گوٗلۍ۔ مگر مَس چھُ أمِس زیوٗٹھ، مےٚ چھُ باسان بہٕ چھُس تَوَے کھوژان واریاہ۔ یہِ چھُ پٲکِستانُک ڈاکوٗ زَن۔ ژَلَے۔ کُس گوٚو ترٛٹھ؟ تو پانہ، مےٚ چھُ یِہٕنٛدِ کھۄتہٕ برونٛٹھ واتُن گرٕ، نتہٕ گژھِ گرِ پرابلم۔ بسم اللہ۔ لکڑی کی کاٹھی، کاٹھی پہ گھوڑا، گھوڑے کی دم پہ جو مارا ہتھوڑا، ہے دوڑا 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 گھوڑا دم۔ بہٕ وَنَے اکھ چیٖز، ترٛٹھ ؤسۍ نٮ۪کھ، ترٛٹھ ؤسۍ نٮ۪کھ، گٲلۍ گٔژھۍ نٮ۪کھ۔ گرٕ بر نیٖرِتھ، ییٚمہِ گرٕ بر نیٖرِتھ، گٲلۍ ییٚمہِ گرٕ بر نیٖرِتھ، کٕمن؟ اے، لگیا وۄنۍ، ژےٚ بوٗزُتھ نا؟ نہ، مےٚ نَے گٔے نہٕ کَنَن خبر کیٛاہ دٔلیٖل اوس، کیٛاہ تَتھ لڑٲے ہِش۔ 10 لَچھ رۄپیہِ پیٚیہِ مےٚ پٔر یَتھ کیٛاہ؟ تۄہہِ چھُو اَصٕل آسان یہِ چرس کٕنُن، پَتہٕ چھُ پٮ۪وان جُرمان بَرُن۔ ہتا وۄتھ ترٛٹھ۔ تیٚلہِ؟ ٲسٕے بابی گٔمٕژ غٲب، کٔمۍ تام ٲس نِمٕژ سۄ تو۔ ژٕ آکھ نہٕ، بہٕ اوسُس سونٛچان ژٕ یِکھ توٚتَن، ژٕ بچاوِ ہن توتہِ سۄ۔ مےٚ کَتہِ، مےٚ نَے پَیی، مےٚ چھَنہٕ پَیی، یو بابی۔ ہے، أچھَن منٛز چھُس نہٕ گاش یِوان۔ ہے، دیُت یو خۄدایَن صحت۔ ہے، کاس تہِ کوٚت سا صحت؟ ہاں؟ کوٚت صحت، کوٚت؟ صحت نہٕ۔ گٲلۍ گٔژھنَس۔ دُشمَنَن تام۔ ژٕ کَتہِ، ژٕ نَے مےٚ صُبحن پٮ۪ٹھ وٕچھکھٕے، ژٕ کَتہِ؟ بہٕ اوسُس ییٚتہِ ہَرن آسان بِہِتھ، کیٛاہ کَرٕ اورٕ تہِ کیٛاہ کَرٕ ہا نٮ۪برٕ؟ بہٕ گوس تنٛگ اَتٮ۪ن بِہِتھ أکسٕے جایہِ۔ ٹھیٖک، ٹھیٖک، گٮ۪و ژٕ، گٮ۪و ژٕ، اوسُکھ ٹھیٖک گٮ۪وان، گٮ۪و لگے، گٮ۪و۔ دوڑا، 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 گھوڑا دم اٹھا کے دوڑا۔ ہتو عبدالغنی، اگرے ژےٚ پَے لگی نا، سُہ کُس اوس تَتہِ کِڈنیپر نا، ژٕ کَرَکھ نا مےٚ تِلمہٕ، تِلمہٕ کَرٮ۪م تِلمہٕ، مگر یہِ چھُے ژےٚ بدلہٕ۔ ییٚلہِ تہِ بہٕ رُت کرٕ تُہنٛدِ خٲطرٕ، تیٚلہِ چھِو تُہۍ مےٚ جہل کھالان، تیٚلہِ چھِو تُہۍ مےٚ واپس کھالان ژوٗر۔ بہٕ گِنٛدٕ آز انکل نِس کمرس منٛز، بہٕ گِنٛدٕ ییٚتی، مےٚ چھُ لگان ییٚتہِ مزٕ گِنٛدنس۔ تھایہِ، اما یہِ کیٛاہ؟ انکل خٲر تھوٚومُت مےٚ چھُ ڈبہٕ۔ تو انکلا لوٚگ مےٚ ؤنۍ دِتھ، ژےٚ اوسُتھ نہٕ مےٚ ووٚنمُت کینٛہہ۔ تو کۭتیاہ 10 رۄپیِنۍ؟ تو 10 رۄپیِنۍ۔ بہٕ یِمے گۄڈٕ پاپس نِش یِم۔ پاپا! ہاں؟ پاپا! ہتا، آ ژٕ پاپا، پاپا ترٛٹھ چھے کیٛاہ؟ پاپا! پاپا! پاپا، ژٕ وٕچھ۔ پونٛسہٕ، پونٛسہٕ 10 رۄپیِنۍ۔ نو، پونٛسَے چھِ مےٚ پتہ، تَلہٕ یہِ تھاو پتھر، یہِ تھاو پتھر۔ یہِ کَتہِ اوٚنُتھ ژےٚ؟ یہِ اوس نا ٹِنکل کھرنِس کمرس منٛز پلون تل کھٔٹِتھ۔ ہتا وۄتھ یا ترٛٹھ نو، یے سونُے چھُ، یے تٔمِس مے دِژایاو۔ پاپا، یہِ اوس انکل نِش 10 رۄپیِنۍ تہِ کھماے۔ کَتہِ چھُے؟ تَتھ دِتۍ مےٚ بہٕ 100 رۄپیہِ۔ مےٚ نَے پَیی، پَیی نَے۔ انکل کَتہِ چھُے؟ پَیی نَے۔ بس انکلُن کرٛیٚہن ماز کھسہِ حظ ییٚتھۍ کہِ ییٚتھۍ منٛز اَنہٕ بہٕ اورٕ کرٛیٚہن ماز تٔمِس۔ بہٕ گژھٕ وانَس پٮ۪ٹھ۔ گژھ، گژھ۔ ہو دل توڑ کے ہنستی ہو میرا، وفائے میری یاد کرو گی۔ مختارا، مگر پریشان چھُس بہٕ زٕ دۄہ ہٮ۪تھ۔ نہ، پھریو کُس مےٚ یہِ، کٔمۍ کٔڑۍ مےٚ یِم رۄپیہِ؟ اچھا، یہِ نا چھِ پتہٕ پریشٲنی آسان رَٹٕنۍ نا، یہِ گوٚو تہِ گوٚو، دَپان ٲسۍ بلاے گٔے دوٗر، بلاے گٔے، تِم زَن آسن بلاے بیکلا۔ ژےٚ مو؟ تَوَے تہِ۔ وٕچھ، ژےٚ کٔرِتھ ییٚتہِ ییٖژٕ ڈاکہٕ، ییٚتہِ ییٖژٕ ژوٗرٕ۔ أمۍ شوٗر مےٚ بَتہٕ پانَس، ژٕ وٕچھُکھ بیکل۔ ہاو۔ یہِ کَتھ کَرٕ ژےٚ پننہِ جایہِ؟ دوٚپ، کیٛازِ نہٕ؟ مےٚ نَے چھُ ژےٚ پٮ۪ٹھ ییٖژ رَژھ تہِ بَروسہٕ۔ مےٚ آو پِشاب اَمہِ کَتھِ سۭتۍ۔ ہہ؟ مےٚ آو پِشاب اَمہِ کَتھِ سۭتۍ۔ نہ، ژےٚ کیٛاہ کَتھا کٔرٕتھ کیٛاہ؟ ہا، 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 جبر توبہ۔ ہا، ہا، ہا۔ عبدالغنی، یہِ کیٛاہ؟ بۄکٕس۔ یہِ کیٛاہ بۄکسا چھُ؟ یہِ چھُ مےٚ اوٚنمُت أمِسٕے شُرِس بَچَس نا، یہِ اوٚنمَس اورَے نٮ۪برٕ گِنٛدنہٕ خٲطرٕ۔ اَصٕل ہے کوٚرُتھ، اَصٕل۔ بۄکٕس اَصٕلے چھُ، اَصٕل۔ اَصٕل چھا؟ یَتھ منٛز چھِ تِم رۄپیہِ تہِ۔ یِم کیٛاہ؟ یِم کیٛاہ؟ خبر کِژھٕ؟ خبر کٔمۍ بِچارٕ نا۔ اَوا۔ رۄپیہِ، یِم چھا ژےٚ پننہِ؟ اَوا۔ چلو، ماشاء اللہ، ژےٚ نَے ماشاء وٕنِس اللہ۔ تام ہیوٚتُتھ ذِمَے۔ کیٛاہ؟ یِہوٚے حظ۔ مےٚ نَے بۄکٕس۔ پَیی کہِ مےٚ کِژھ بۄکٕس؟ نہ حظ، یہِ کَتہِ یہِ اوٚن أمۍ گوٚبرَن۔ کَتہِ؟ چانہِ کمرٕ منٛز۔ یہِ اوس میٲنِس کمرس، یہِ چھُ تٔمۍ ژوٗرن تھوٚومُت تیٚلہِ میٲنِس کمرس منٛز۔ لگہٕ یا۔ ژےٚ دوٚپمُت یہِ ژےٚ چھِ مےٚ ماجہِ بَجا۔ ہتا، ژٕ بچکھ۔ عبدالغنی۔ دۄہَے دۄہَے کۭتیٛاہ شَلَکھ۔ ہتا، عبدالغنی، ژےٚ ٲسیا یہِ زنان کُنہِ لگان؟ یی چھُ کران، یی چھُ کران۔ ہتا، مےٚ دوٚپ، ییٚتٮ۪ن چھَنہٕ کُنی لگان۔ ہتا، چاے چھےٚ، زیادٕ چھےٚ زیادٕ، بہٕ دِمَے بنٲیِتھ۔ تہٕ بہٕ دِمَے 10 رۄپیہِ بنڈل دٲرِتھ، بہٕ تہِ سو بنٲے حساب۔ نہ، ژٕ چھُکھ وۄنۍ زنان تہِ تُجِتھ ژےٚ؟ نہ، عبدالغنی، کَتہِ تُجِم؟ نہ، کیٛاہ چھُکھ وَنان، یہِ کیٛاہ؟ توتہِ بچے یِم رۄپیَس 10 لَچھ، شُکُر خۄدایَس کُن۔ ڈاکوا ژوٗرا، بہٕ یِمَے بنٛک پٮ۪ٹھ ترٛٲیِتھ۔ نیر، نیر، یہِ ہتا میانہِ کھۄتہٕ، نہ، مےٚ چھَنہٕ کانٛہہ ژوٗرٕے وۄنۍ پاس گژھان، مےٚ دِ ژَکہِ یِمو أچھ۔ ہتا گٔژھِو کوٚت، گٔژھِو کوٚت، نہ، تُہۍ چھِو مےٚ پرٛٮ۪تھ کُنہِ ژوٗرِ پٮ۪ٹھ رَٹان، نہ، بہٕ وۄنۍ شرمنٛدٕ گوس۔ وۄنۍ کَرَے بہٕ کٲم پانہ، وۄنۍ چھُ ییٚتہِ کَرُن تی، یہِ بٕتھِ پیٚیہِ سٕژَن پیٚیہِ تَن، پَنداو پیٚیہِ تَن، سُے چیٖز چھُ تُلُن۔ یہِ کیٛاہ چھُ یہِ فین زَٹ وٕچھ۔ اَوا۔ آہا۔ عبدالغنی، وۄنۍ پَکناو بہٕ ییٚمہِ تِلمہِ پِلمہِ ییٚتہِ، تھاو نظر۔ یورٕ تہِ چھُنہٕ کٕہٕنۍ پانہٕ۔ چھُ زبردست چالٲکی سان کَرُن۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم، وعلیکم۔ ہے، سلامے کرے۔ وعلیکم، کَتہِ چھُکھ؟ وعلیکم، ہاں۔ تُل، تُل، وٕچھ مےٚ کَے، وعلیکم السلام۔ یوٚت تام درٛایا چکرا دِنہِ، مگر مےٚ دوٚپ، تاپھ لٲج چھِ زبردست۔ تاپھ لٲج کٔر نا اَوَے۔ پھٮ۪رن تُل یِتھ پٲٹھۍ تھوٚد دِ لڑکانٮ۪ن۔ مےٚ سا کَتہِ ہے؟ کیٛاہ؟ کیٛازِ؟ لڑکانٮ۪ن دِمو بیکل۔ کیٛاہ ہے تُل سا؟ نہ سا، کیٛاہ چھِ کران بیکل کی؟ کیٛاہ چھِ کران؟ مےٚ سا نہ آسہِ یَزار أنٛدٕرۍ کِنۍ لٔگِتھ، یہِ کیٛاہ بیکل کی چھِ پھٮ۪رن چھُ تُلان تھوٚد؟ ژےٚ کیٛاہ أنٛدٕرۍ کِنۍ؟ کہِ یِم چھِ مےٚ فین۔ کیٛاہ فین؟ نہ، بہٕ چھُس نا بیکلا، بہٕ چھُس نا بہٕ آرٹِسٹ۔ مےٚ چھِ فین آسان أنٛدٕرۍ کِنۍ۔ چلو مےٚ تہِ ہاو۔ تہٕ یِم چھِ آسان ہاوٕنۍ۔ چلو مےٚ تہِ ہاو، ژےٚ کِتھ چھی فین؟ پَنٕنۍ فین گژھِ تھاوُن چھُپٲیِتھ بیکلا۔ مےٚ تہِ ہاو۔ مےٚ تہِ ہاو، مےٚ تہِ ہاو، ژےٚ کیُتھ فین چھُے۔ یہِ حظ چھُ مےٚ بِگ فین۔ وۄتھ ژےٚ ترٛٹھ، یہِ اوس میٲنِس کمرس منٛز أنٛدرٕ کَنۍ۔ ہتا لگی کتھ؟ یہِ چھا ژےٚ کُنہِ لگان؟ نہ۔ ونٛدس کتھ لگہِ بیکلا؟ اَوَے دوٚپ مےٚ یِمو۔ ژٕ تہِ کتھ چھُکھ لگان؟ سِگریٹ حظ چھُم ضروٗرت، مےٚ نا سِگریٹ۔ ژٕ تہِ کتھ چھُکھ لگان؟ وٕچھ، چپنہِ سۭتۍ لایُن چھُنہ گۄناہ۔ زہر باد کوٚر یتھ ژوٗرا۔ نہ، یہِ کتہِ گٔے؟ یہِ گٔیا ژوٗر، یہِ گوٚو گِنٛدُن۔ نہ، یہِ ترٛٹھ چھے گِنٛدُن گوٚو۔ وۄنۍ سُہ ترٛٹھ نہ، کینٛہہ تہِ یِیِو نِنہٕ، کینٛہہ تہِ یِیِو نِنہٕ۔ تۄہہِ نہ چھُو کِہیٖنۍ تہِ وۄنۍ تُلنہٕ۔ اچھا، ژٕ چھُکھا وٕچھان، وٕچھان چھُکھا، وٕچھان چھُکھا؟ اَژھ اَندَر، اَژھ اَندَر، مےٚ حظ چھُ پَے، اَژھ اَندَر، اَژھ اَندَر۔ وٲتی نَس رۄپیہِ 70۔ ہتو دَپان آسہِ یہِ پوٚژھ، بہٕ تہِ آو نہٕ یہِ۔ نہ شرمندگی چھُ پٔژھِس گژھِ بٕتھِ نیرُن۔ السلام علیکم۔ آیوا اَصٕل پٲٹھی؟ وَل، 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 گٔے آز۔ عبدالغنیو، آز کیٛاہ کھٮ۪مَے بہٕ؟ بہٕ کیٛاہ چھِ سُپر سٹار سپلینڈر۔ ہتو بہٕ ہاوے، یہِ چھا شوٗبان ییٚتٮ۪ن آنٛگنس منٛز؟ یتھ اگر وٕنکٮ۪ن رۄپیہِ 10 یِن سُلہِ گرِ، پگاہ زن گوٚوُس ایٚکسیڈنٹ۔ ہن، مےٚ چھُ پٮ۪وان واریاہ سونٛچُن۔ بسم اللہ۔ تٔمۍ وُچھ، تٔمۍ وُچھ۔ یہِ تھٲیزِ ہا پژھے یُکُن پہم، یتھ چھِنہ ییٚتٮ۪ن شُرۍ ستاوان، یتھ زن ستو شُرٮ۪و۔ عبدالغنی، چٲنی دٔری اگر مےٚ نی آیہِ۔ آ، پوٚژھ، یہِ حظ چھُ عزتُک پوٚژھ، ژےٚ کیٛاہ گوٚو؟ نہ، مےٚ کیٛاہ کوٚر؟ یہِ ٲس ہٕنٛدٮ۪ن أمۍ تھٲومٕژ اورٕ زن گٔے لتھ وتھ۔ مےٚ شُرٮ۪ن۔ دوٚپ، کٔڑٕتھ ما ڈاکہٕ؟ ہتا ژٕ ما چھُکھ بیکٕل، تیٚلہِ کڑٕ ہا بہٕ یُکُن موڑ۔ ژٕ ما چھُکھ بیکٕل؟ أمۍ تہِ وُچھ وۄنۍ یِتھ کٔنۍ پرٛزناو یہِ دوٗری۔ وۄنۍ چھِ یَتھ تھپھا تھُسا دِنۍ، کینٛہہ چیٖز زٕ ترٛےٚ کَرٕنۍ۔ یہِ پلگ۔ وَر چَندَس، یہِ تہِ گژھِ نہ توتہِ اَڑٕ کھٮ۪و گژھُن أڑِس گنٹَس پوٚژھ۔ اَنہ نیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ دۄہے دۄہے یِتھ کٔنۍ شیئر، لایک، کومنٹ چھُ کران۔ أسۍ چھِ آز چُنِتھ کران برابر یِم کومنٹ آسن کرمژ تیٖژاہ۔ تِہنٛدۍ ناو چھِ أسۍ تۄہہِ برونٛٹھ کُن ونان۔ أزِکۍ یِم زن ٹاپ فین چھِ، تِم چھِ ییٚمہِ انداز۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھُ زہران فرام أکِن گوم، بیٛاکھ چھُ شاکر احمد فرام خان صاحب بڈگام۔ بڈگام۔ نمبر 3 پٮ۪ٹھ چھِ ذیشان صٲب فرام پلوامہ، نمبر 4 پٮ۪ٹھ چھِ یاور منظور فرام ہندوارہ، تہٕ نمبر 5 پٮ۪ٹھ چھِ اقرا، یِم چھِ بڈگامہِ روزان۔ تہٕ اگر تُہۍ یژھان چھِو تُہُنٛد ناو تہِ گژھِ سٲنِس لسٹس منٛز یُن، امہِ خٲطرٕ چھُ گژھُن، کومنٹ چھِ کرٕنۍ، بیٚیہِ چھُ یہِ ویڈیو زیادٕ سے زیادٕ شیئر کرُن۔ شیئر، ساروی کھۄتہٕ زیادٕ چھُ شیئر کرُن۔ تہٕ ییٖژاہ تُہۍ شیئر کٔرِو، تیوٗتاہ یی تُہٕنٛز کومنٹ ٹاپس پٮ۪ٹھ آسہِ۔ تَمہِ سۭتۍ ہٮ۪کو أسۍ دوٗری پرٛزنٲیِتھ، دوٗری چھِ اَسہِ سہل گژھان، یِم زَن اَسہِ پٮ۪ٹھ کَنَے چھِ آسان کومنٹ باکسَن منٛز، تِم چھِ یِوان پٮ۪ٹھ کَنَے، تُہُنٛد ناو چھِ أسۍ وَنان برونٛٹھ کُن۔ انشاءاللہ پگاہ شامن آسہِ نوٚو پارٹ، دِیِو تیوٗت کالس اجازت، اللہ حافظ۔